خالد صوب تُہۍ ؤنۍتو مےٚ کٔشیٖر منٛز کُس چیٖز چھُ تیُتھ یُس نہٕ باقٕے علاقن منٛز چھُ یی؟ سۄ گٔے مےٚ بروسی. کٔشیٖر منٛز چھُنہٕ زٕہٕے اِنسانَس بروسہٕ یِوان. بہٕ دِمہٕ اکھ مِثال. شامن بِہزیو گرِ ییٚلہِ پاور گژھِوٕ اگر گۄڈٕ آسوٕ وۄنۍ ییٚلہِ گژھِ گۄڈٕ چھُ کٲشُر دِوان نظر ہمساے گرس کُن یِمن تہِ گوٚوا. یعنی کہِ یۄس یہِ وٲرۍ انہٕ وٲرۍ پاورٕ چھِ یہِ ما چھِ میانی یوت خٲطرٕ مخصوٗص بروس تہِ کیٛاہ مےٚ چھُ باسان خبر اتھ منٛز تہِ ما آسہِ کٲنٛسہِ انشال. گۄڈٕ ییٚلہِ باسیٚس اوا ہمساین چھُیی نہٕ تہٕ تیٚلہِ چھُ أمِس قرار یِوان. اگر وۄنۍ ہمساین اوس تیٚلہِ چھُ دپان مطلب ٹرانسفارمرس پٮ۪ٹھ تہِ نظر پتہٕ چھُ نیران ٹرانسفارمرس پٮ۪ٹھ. اگر وۄنۍ تتہِ باسیٚوس نہ اتہِ چھُنہٕ ڈِفیکٹ کینٛہہ تیٚلہِ چھُ پتہٕ بجلی محکمس تہِ خبر ہیٚوان پتہٕ چھُ پاور سٹیشنس تہِ گرٛیڈس تہِ خبر ہیٚوان. تہٕ یہِ کتھ چھنہٕ اورٕ درٛیٖنٛٹھ باقٕے کٔشیٖر نٮ۪بر باقین جاین گژھان کینٛہہ. یہِ چھُ ییٚتی. ییٚلہِ پاور گژھِ تہٕ گۄڈٕ چھُنہٕ تِمن جاین پاور تہِ گژھان کینٛہہ. یُس زن پوٚز چھُ ییٚلہِ ییٚتہِ پاور گژھان چھُ یہِ چھُ کٲشُر گۄڈٕ ہمسایس نظر دِوان پتہٕ ٹرانسفارمرس نِش نیران پتہٕ چھُ اتھ گرٛیڈس تہٕ باقین حظ پتہٕ چھُ محکمس تہِ تی حظ تی ونان یہِ نہٕ ونُن گوٚژھ کینٛہہ. اچھا تُہۍ دٔپتو مےٚ اِنسانَس کُس چیٖز چھُ بدلاوان؟ نہ حظ یہِ چھا سوال زنانہِ کِنہٕ مۄہنوِس؟ وۄنۍ اگر تُہۍ وَنان چھُو زنان مۄہنوِس کُس چھُ بدلاوان تہٕ مۄہنوِس کُس چھُ بدلاوان. مۄہنوِس بدلاوان خاندر تہٕ زنان مۄہنوِس بدلاوان بیوٗٹی پارلر. تِکیازِ بیوٗٹی پارلرٕے یوت چھُ سُہ یُس زن بالکُل نہ حظ بہٕ کیاہ وَنہٕ یُس زن ژیٹہٕ ہاکَس گۄشتابٕچ شکل دِوان چھُ تہٕ أچھن أمِس مردس یہِ دٔپزِ تہِ دُگوش کران چھُ بدلاوان حظ بالکُل بدلاوان سُے حظ بیوٗٹی پارلر. اچھا خالد صٲب وۄنۍ ؤنۍتو مےٚ یِنہٕ واجٮ۪ن جنریشن مُتعلِق کیاہ چھُو تُہۍ وَنان؟ نہ حظ بہٕ دَپہٕ تِمن یی یۄس زَن یہِ دَپان چھُو تُہۍ یِنہٕ واجہِ جنریشن مُتعلِق کیاہ چھُ یور مہ یی وٕے ما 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 یور نہٕ یور تامہٕ یِیِو تامہٕ یِیِو. ییٚتہِ حظ چھُو عذابٕے یارا. ییٚتہِ گٔے مےٚ تہِ وُمر مےٚ تہِ حظ چھِ تو مَس بہٕ تہِ حظ ووتُس 45 وُہُر. مےٚ حظ چھُ ییٚتہِ وٕنہِ تہِ بوزان پیاسا کوا. ییٚتہِ چھُنہ پَرُن ییٚتہِ پَرناینو تی پیاسا کوا چھا ٹھیٖک تھٔرسٹی کرو. مےٚ چھُنہٕ تَران فِکرِ یہِ دُنیا بدلیو. أمِس ترٛیشہِ ہیٚتِس کاوَس دیُت نہ کٲنٛسہِ ترٛیشہِ دام. یہِ چھا 30 ؤری ہیٚتھ ترٛیشہِ ہُتُے دَپان ہے کاوَس چھُ محدوٗد وٲنٛس آسان اِنسانَن تہِ محدوٗد وٲنٛس. یہِ چھا وٕنہِ تہِ پیاسا. یہِ چھُ ییٚتیُک کاو چھُ وٕنہِ تہِ ترٛیشہِ ہُتُے. تُہۍ کیاہ کَرنٲیِو یور. یہِ تھاین تۄہہِ نِش تہِ تُہنٛدِ وٲنٛسہِ منٛز تہِ کاوَس ترٛیش ہُتُے تٔمِس چانہِ ترٛیش دام. کانٛہہ زینہِ نہٕ ثواب. نہ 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 خٲلی پَرنایو ثواب زینہِ نہٕ کانٛہہ. یُتُے یوت نہٕ کیٚنٛہہ ییٚتہِ چھُ وٕنہِ تہِ سُہ ہوٗن لالچی. سُے حظ لالچی کوٚتام ییٚتہِ پَرنایو تی. ییٚتہِ چھُ وٕنہِ تہِ سُہ ہوٗن لالچی. أمِس ہوٗنِس تٔج نہٕ لالٕچ وٕنہِ کیٚنٛہہ پٔتمیو 100 ؤریو پٮ۪ٹھ. یُتُے یوت نہٕ کیٚنٛہہ پَتہٕ دَپنو ہاں اوٚنگوٗر کھٹے ہے. ییٚتہِ آیہِ تٔمِس نہ تٔمسٕے لومڑِ سُہ گٔیو تِم حظ دَچھ کھیٚنہِ. تٔمِس گوٚو نہٕ تِمن پایمن تِمن دَچھن کیٚنٛہہ. دُنیاہَس کوٚرُکھ پایمن. نہ حظ جدید ٹیکنالجی آیہِ ڈِپاٹمنٹ آف ہارٹیکلچر کہِ طرفہٕ اَدٕ تِم چھِ وٕنہِ تہِ تی. تِم دَچھ چھِ وٕنہِ تہِ ژُکی. اگر وۄنۍ تُہۍ تہِ یِیِو تۄہہِ تہِ دَپنو تی دَپنو پیاسا چھُ کوا. تٔمِس آو مےٚ توٚر نہٕ گۄڈٕ فِکرِ یُس یہِ پیاسا کوا چھُ یہِ کوٗتاہ چالاک چھُ اوسمُت یہِ لیکھن وول. أمۍ تھوٚو جگس منٛز آب. آب حظ تھوٚوُن جگس منٛز. کاوا کاو کَتہِ چیٚیہِ جگس منٛز ترٛیش. تیوٗت چھا لوٗٹ. سُہ گژھِ جگس منٛز ترٛیش ژھانڈنہِ. سُہ چھُ وٕنہِ تہِ پیاسا. ہوٗن چھُ وٕنہِ تہِ لالچی. اَدٕ تِم دَچھ چھِ وٕنہِ تہِ ژوٚکۍ. تِمن گوٚو نہٕ پایوان کیٚنٛہہ. ییٚتہِ چھُو تۄہہِ تہِ تی کَرُن. مَسا یِیِو. بیٚیہِ اگر یِیِو تہٕ کَرنہِ کیاہ یِیِو. ییٚتہِ چھُو بٕتھِ چِلٲے کَلان. تٔمۍ کٔرمٕتۍ تِمن تَسلیا یِم یور آیہِ بَچٲیِو پَنُن. بہٕ دَپہٕ یِنہٕ واجہِ جنریشن مہ یِیِو. ضوٚرَتھ چھُ نہ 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 کِہیٖنۍ نہٕ. ناظرین اَسہِ چھُ وۄمید زِ أزیُک ایپِسوڈ تہِ آسوٕ تۄہہِ سٮ۪ٹھاہ پَسنٛد آمُت. اگر تُہۍ تہِ چھِو یَژھان کُنہِ کوسچنُک مزٲحیہ آنسَر بوزُن تہٕ تُہۍ ہیٚکِو سٲنِس کَمنٛٹ سیٚکشَنَس منٛز کٔرِتھ. تیٖتِس کالَس بِہِو خۄدایَس حوال.